السلام علیکم ڈیئر ویورس، ہوپ یو آر آل فائن. ریجڈ پیج 21، ٹاپک کنٹینیوز آن ٹرائنگلز، کلاس 9، اٹ از ایکسرسائز 6.2، کوشچن نمبر 6. کوشچن نمبر 6 چھِ اَسہِ وَنان یِم جایَن، اَسہِ نِش ہَسا اگر اَکھ ٹرٛینٛگٕل چھِ، سُہ ٹرٛینٛگٕل ہَسا چھِ آیسوسیلِس، یعنی کہِ ٹرٛینٛگٕل اے بی سی اِز این آیسوسیلِس ٹرٛینٛگٕل اِن وِچ اے بی اِز اِکول ٹُو اے سی. اَتھ منٛز ہَسا چھِ اَسہِ اے بی تہٕ اے سی پانہٕ ؤنۍ برابر. سایڈ بی اے یُس چھُ یہِ ہَسا چھُ پرٛوڈوٗس آمُت کَرنہٕ ڈی اے یَس تانۍ، بہٕ چھُس یورٕ سۭتۍ فِگر تۄہہِ ہاوان، سچ دیٹ اے ڈی تہٕ اے بی چھِ پانہٕ ؤنۍ برابر. دَپان شو کٔرِو سُہ بی سی ڈی، بی سی ڈی اِز اے رایٹ اینٛگٕل، یعنی کہِ اَسہِ چھِ ہاوُن 90 ڈِگری. بہٕ لیکھٕ کوشچن منٛز گِوٕن کیٛاہ کیٛاہ چھِ اَسہِ. أسۍ لیکھو یِم میٲنۍ ٹرٛینٛگٕل اے بی سی ہسا چھِ مےٚ اِز این آیسوسیلِس ٹرٛینٛگٕل. سولوٗشنَس کُن چھُس پَکان، سولوٗشن منٛز لیکھٕ بہٕ گۄڈٕ تۄہہِ گِوٕن، پَتہٕ لیکھَس بہٕ ٹُو پرٛوٗ. چھا ٹھیٖک؟ گوٚو گِونَس منٛز لیکھٕ بہٕ ٹرٛینٛگٕل اے بی سی اِز این آیسوسیلِس ٹرٛینٛگٕل اِن وِچ اے بی اِز اِکول ٹُو اے سی، سایڈ بی اے اِز پرٛوڈوٗس ٹُو ڈی، سچ دیٹ اے ڈی تہٕ اے بی چھِ پانہٕ ؤنۍ برابر. ٹُو پرٛوٗ چھُ مےٚ کَرُن بی سی ڈی، یعنی کہِ یُس بہٕ یَپٲرۍ لاین چھُس ہاوان بی سی ڈی، یعنی کہِ سی یَس پٮ۪ٹھ چھِ اَسہِ 90 ڈِگری اینٛگٕل بَنان. پرٛوٗفَس منٛز کیٛاہ سا لیکھٕ بہٕ؟ بہٕ لیکھٕ اِن ٹرٛینٛگٕل. کَتھ سَمجھے مےٚ؟ سِمپٕل، اِن ٹرٛینٛگٕل. أسۍ نِمو، اگر أسۍ ٹرٛینٛگٕل اے بی سی نِمو، بہٕ لیکھٕ تیٚلہِ نِمہٕ اِن ٹرٛینٛگٕل اے بی سی، چوٗنٛکہِ اے بی سی یَس منٛز چھِ اے بی برابر اے سی، تیٚلہِ لیکھٕ بہٕ یِم میٲنۍ وِچ اِمپلایز اینٛگٕل اے بی سی، یہِ ہسا گوٚو تیٚلہِ برابر اینٛگٕل اے سی بی. اے بی سی اینٛگٕل گوٚو برابر اے سی بی. ریٖزَن لیکھو أسۍ، اَتھ لیکھو اینٛگلٕز اَپوزِٹ اِکول سایڈٕس، اینٛگلٕز اَپوزِٹ ٹُو اِکول سایڈٕس، گوٚو سُے اَکھ. برٛونٛہہ پانَس پَکو تھوڑا. وۄنۍ لیکھو أسۍ آلسو، اگر أسۍ وٕچھو اِن ٹرٛینٛگٕل اے سی ڈی یَس منٛز، اے سی اِن ٹرٛینٛگٕل اے سی ڈی، گوٚو یہِ پیٚٹھِم اے سی ڈی، اَتھ منٛز چوٗنٛکہِ برابر اے سی چھِ برابر اے ڈی یَس، اے سی چھِ برابر اے ڈی یَس، وِچ اِمپلایز، تیٚلہِ گوٚو اِم جے یُک اینٛگٕل اے سی ڈی، یہِ ہسا گوٚو برابر اینٛگٕل اے ڈی سی. چھا ٹھیٖک؟ اوٚتامَس اے بی سی درٛاو برابر اَسہِ اے سی بی یَس، تہٕ اے سی ڈی درٛاو برابر اے ڈی سی. اَتھ تہِ گوٚو یِہوٚے اینٛگلٕز اَپوزِٹ ٹُو ایٖکوَل سایڈٕس. ٹھیٖک، اَکھ سِٹٮ۪پ اَکھ برٛونٛہہ کُن. بہٕ لیکھٕ ناو، اگر أسۍ ترٛاوو نظر، أسۍ لیکھو اینٛگٕل بی اے سی، فِگرِ کُن ترٛاو تھاو بہٕ نظر، بی اے سی پٕلَس اینٛگٕل سی اے ڈی، ترٛاوَن یہِ کَتھ گوٚو برابر بی اے سی تہٕ بیٚیہِ سی اے ڈی، یِمَن دۄن اینٛگلَن ہُنٛد سَم اگر أسۍ وٕچھو، چوٗنٛکہِ یِم چھِ بَنان لیٖنیَر پِیَر آف اینٛگلٕز، چھا ٹھیٖک؟ گوٚو یِمَن دۄن ہُنٛد بَنہِ اَسہِ 180 ڈِگری. ریٖزَن لیکھو أسۍ ییٚتٮ۪تھ، یِم ہَسا چھِ بَناوان اَسہِ لیٖنیَر پِیَر. چھا ٹھیٖک؟ گوٚو آلسو لیکھٕ بہٕ یِم جین، یُس سِٹٮ۪پ تھاوٕ بہٕ یِتھَے کٔنۍ، بی اے سی تہٕ سی اے ڈی ہَسا چھِ بَناوان 180 ڈِگری. بہٕ لیکھٕ آلسو، اگر أسۍ فِگرِ کُن دِمو نظر، بہٕ لیکھٕ اینٛگٕل سی اے ڈی، سی اے ڈی یُس چھُ اَسہِ یِم جین، سی اے ڈی اگر بہٕ یِم چھِ ترٛاو نظر، سی اے ڈی، چوٗنٛکہِ اگر یہِ ٹرٛینٛگٕل وٕچھِ بہٕ، یَتھ سی اے ڈی چھِ ییٚتہِ ایٚکسٹیٖریَر اینٛگٕل، اَکھ ایٚکسٹیٖریَر اینٛگٕل چھِ ہمیشہ آسان ٹوٗ اِنٹیٖریَر اَپوزِٹ اینٛگلَن برابر، گوٚو یہِ گوٚو ایٚکسٹیٖریَر اینٛگٕل، یعنی کہِ اگر یِم جایہِ فِگر بَناو بہٕ، یِم آیہِ، یہِ بَنہِ اَسہِ ایٚکسٹیٖریَر اینٛگٕل، یہِ گوٚو ییٚتٮ۪تھ اے، یہِ گوٚو ییٚتٮ۪تھ بی، یہِ گوٚو ییٚتٮ۪تھ سی. چھا ٹھیٖک؟ یِم زٕ چھِ پانہٕ ؤنۍ برابر، گوٚو یِمَن دۄن برابر. ٹھیٖک چھا؟ ٹھیٖک، بہٕ لیکھٕ سی اے ڈی اینٛگٕل یُس چھُ اَسہِ، یہِ ہسا گوٚو اَسہِ برابر تیٚلہِ اینٛگٕل اے بی سی پٕلَس اینٛگٕل اے سی بی. ریٖزَن لیکھوس ایٚکٕسٹیٖریَر اینٛگٕل سَم، گوٚو سُہ اَکھ. یِتھَے کٔنۍ پَکہٕ بہٕ یِم دِنۍ اَکھ سِٹٮ۪پ یَتھ برٛونٛٹھ، بہٕ لیکھٕ تیٚلہِ اینٛگٕل سی اے ڈی.
angle CAD. CAD پَکان یِم دِنۍ سی اے ڈی یِم دِنۍ وٲتِتھ سی اے ڈی اے بی سی پٕلَس اے سی بی. فِگرِ منٛز وٕچھو أسۍ اے بی سی پٕلَس اے سی بی چوٗنٛکہِ تِم ٲسۍ نہٕ برابر تیٚلہِ ہٮ۪کہٕ بہٕ ڈایرٮ۪کٹٕے اَتھ لیکھِتھ یہِ ہَسا گوٚو ٹوٗ ٹایمٕز اینٛگٕل اے بی سی یا أسۍ لیکھو یَتھ اے سی بی تِکیٛازِ یِم زٕ چھِ پانہٕ ؤنۍ برابر. چھا ٹھیٖک؟ یَتھ لیکھٕ بہٕ ایز اینٛگٕل اے بی سی اِز اِکوَل اینٛگٕل اے سی بی. گوٚو سُہ اَکھ. نٮ۪کٕسٹ پیجَس کُن گژھٕ بہٕ. بہٕ گژھٕ پیج 22 L11 پٮ۪ٹھ. ٹرٛینٛگلٕز 6.2 ناینتھ کلاس. یِتھَے کٔنۍ اگر بہٕ یِم جے وٕچھ اینٛڈ چوٗنٛکہِ ہُتہِ لیوٚکھ اَسہِ سی اے ڈی ییٚتہِ لیوٚکھ اَسہِ اینٛگٕل بی اینٛگٕل بی اے سی بی اے سی بی اے سی کَتھ نیرِ برابر؟ یہِ نیرِ اَسہِ اینٛگٕل اے سی ڈی پٕلَس اینٛگٕل اے ڈی سی. یہِ تہِ گوٚوُس اٮ۪کٕسٹیٖریَر اینٛگٕل سَم. گوٚو بہٕ لیکھٕ تیٚلہِ یِم چھِ اینٛگٕل بی اے سی ہَسا گوٚو تیٚلہِ برابر ٹوٗ ٹایمٕز اینٛگٕل اے سی ڈی. فِکرِ کُن ترٛاو بہٕ نظر یعنی کہِ مےٚ لیوٚکھ اینٛگٕل بی اے سی. گوٚو ییٚمہِ سایڈُک اینٛگٕل چھا ٹھیٖک؟ یہِ چھِ برابر تیٚلہِ یَتھ تہٕ یَتھ ہِوِس اینٛگلَس. گوٚو یِم چھِ اگر فِگر بَناو بہٕ یِم آیہِ بَنیو اَسہِ. یہِ چھِ اَسہِ اٮ۪کٕسٹیٖر اینٛگٕل. یہِ اوس یَتھ بی, یہِ اوس یَتھ اے, یہِ چھِ یَتھ سی, یہِ چھِ یَتھ ڈی. چھا ٹھیٖک؟ گوٚو یہِ بَنیو اٮ۪کٕسٹرٛی, یہِ بَنیو یِمَن دۄن سایڈَن یعنی کہِ اے ڈی سی تہٕ اے سی ڈی یَس. أسۍ لیکھو ٹوٗ ٹایمٕز اے سی ڈی تِکیٛازِ ہُم زٕ اینٛگٕل ٲسۍ پانہٕ ؤنۍ برابر. تیٚلہِ کیٛاہ سا لیکھٕ بہٕ یِم جایہِ؟ بہٕ لیکھٕ یِم جایہِ دِیَر فور. گوٚو أسۍ ترٛاوو نظر. اگر بہٕ لیکھٕ اینٛگٕل بی اے سی پٕلَس اینٛگٕل سی اے ڈی, بی اے سی کوٚڑ اَسہِ یِم جایہِ بی اے سی چھِ یہِ سورُے یِم جایہِ کَرو سیوٚد یہِ. بہٕ لیکھٕ اینٛگٕل بی اے سی پٕلَس اینٛگٕل سی اے ڈی. بی اے سی لیوٚکھ اَسہِ یِم جایہِ, سی اے ڈی کوٚڑ اَسہِ یِم جایہِ, بی اے سی کوٚڑ اَسہِ یِم جایہِ. یہِ کَتھ سُہ گوٚو تیٚلہِ برابر؟ یہِ گوٚو تیٚلہِ ٹوٗ کَڑٕ بہٕ دۄن منٛز کامَن تِکیٛازِ ٹوٗ ٹایمٕز یعنی کہِ أسۍ لیکھو اگر یِتھ کٔنۍ لیکھو یہِ گوٚو ٹوٗ ٹایمٕز اینٛگٕل اے سی بی پٕلَس ٹوٗ ٹایمٕز اینٛگٕل اے سی ڈی. ٹوٗ ٹوٗ چھِ دۄنوَے منٛز. اگر أسۍ نٮ۪بَر کَڑو أسۍ لیکھو تیٚلہِ ٹوٗ ٹایمٕز آ ٹوٗ ٹایمٕز برٛیکٹ سٹاٹ اینٛگٕل اے سی بی پٕلَس اینٛگٕل اے سی تہٕ ڈی. گوٚو اے سی بی تہٕ اے سی ڈی اگر أسۍ وٕچھو اے بی سی. فِگرِ کُن ترٛاو بہٕ نظر. اَسہِ آو ہیٚمِس چوٗنٛکہِ اے سی بی بیٚیہِ آو اے سی ڈی. اے سی بی تہٕ اے سی ڈی یِمو بَنووُکھ نہٕ اینٛگٕل سی تیٚلہِ. چھا ٹھیٖک؟ گوٚو بہٕ لیکھٕ تیٚلہِ ٹوٗ ٹایمٕز اینٛگٕل سُمو بَنووُکھ اینٛگٕل بی سی ڈی اینٛگٕل یُس اَسہِ بی کَڑنو اوس. چھا ٹھیٖک؟ گوٚو أسۍ وٲتۍ یِم چھِ چوٗنٛکہِ یِم زٕ چھِ اَسہِ یورٕ کَنۍ أسۍ پَکان ٹوٗ ٹایمٕز اینٛگٕل بی سی ڈی. ٹوٗ ٹایمٕز اینٛگٕل بی سی ڈی یِمَن دۄن اوس 180. گوٚو وِچ اِمپلایز ٹوٗ ٹایمٕز اینٛگٕل بی سی ڈی چھِ اَسہِ تیٚلہِ برابر 180 ڈِگری. تیٚلہِ لیکھٕ بہٕ اینٛگٕل بی سی ڈی اِز اِکوَل ٹُو 180 ڈِوایڈ باے ٹوٗ وِچ اِز اِکوَل ٹُو 90 ڈِگری. ؤلۍ ہٮ۪کہٕ بہٕ ؤنِتھ اینٛگٕل بی سی ڈی ہَسا گوٚو برابر 90 ڈِگری. اور وَنہٕ بہٕ اینٛگٕل بی سی ڈی اِز اِکوَل ٹُو 1 رایٹ اینٛگٕل. یُس مےٚ اَسہِ کوسچنَس منٛز آنسَر اوس کَڑُن اِز اِکوَل ٹُو 1 رایٹ اینٛگٕل. تیٚلہِ کَرو أسۍ یِم جایَن ہٮ۪نٕس روٗٹ. ٹھیٖک چھا؟ وِل میٖٹ اِن نٮ۪کٕسٹ لٮ۪کچَر. اوکے باے.